दाये दीत वायु पोशी घर कोई दाहिने दीत आव पोशीन सरुक दाये दीत बरन अस्तले दाहिने दीत कृह सासा छंडित क्या दाये दीत दोस हटन गसने नाबदते दाहिने दीत दोन बसन ते गछ खत खते। शुरू खुदाई जुल जलाल सिंह पाक तो मुकद्दस नाव सत सारी हमद सना अमिस अजीम शहनशाह सिंध यह सोन खालिक सोन मालिक सोन पालनहार सोन दस्तगीर अकोई दस्तगीर यथ कायनातस ज़ाति फाक हज़रत अल्लाह जल्ल शानहु तो दरूद सलाम हुजूर पूर नूर मोहम्मद मुस्तफ़ा सल्लल्लाहु अलैहि वसल्लम पे यासीन चैनल अंदर तुम तमाम नाज़रीन हुंद इस्तकबाल तुम माय बरज तो लोल बरज सलाम यम चैनल हिंद तरफ तो तुहंद खतर दुआ कि अल्लाह जुल जलाल थो पन्नस अमानस अंदर ईमानी कामिल करनो अता नसान या दुनियास अंदर थयन अस बाज़त बाबिरो तो सोन आखरत तन सुरहरुही सान आय सान जुल जलाल चान बारगाह मज फरियाद सोन कि अस कर पन निगाहबानी तो हिफाजत माने महबूब चान जुल जलाली मज कह नुक्स इस तह नुक्स सह सान बंदगी मज अस सह प्रजन तगन अस चोन शुक्रान तगन तुथ कर अस े ब्रोट कन तिथ कन तगन सर्व सजूद गसन नत क्या कमी चान खजानन कूता चोन रहमत वसी कूता चोन आसन वसी कूता सलन कूता मौका दिवन इंसान बननुक राहतस कुन युनुक मगर असी गुपन फिक्र तरन तवे चोन आयते माने महबूब कि तुम चारवाई चारवायो खो बतर मे दिसाव तुम दिल समझन खतर तुम कोरव ना दिल इस्तेमाल चश्म दिसा मे वुचन खतर वुचन छू न तगन कान दिसा मे बोजन खतर बोजन छू न तगन तुम चारवाई बिला शक चारवाई चारवायो खो त बतर तिमन तोत कानत कान तरीक मगर इंसान वो तोत अम त्रो वश चारवो वशी आसान यह गो तम खो वशी बनो यह खतरनाक तक चारवो अगर ठांक दी अकिस दी दोन दी तो इंसान युरो तूत यह सा ठांक लगान यह सन कसास इकोटे मारित या अम कर तिस खराबी यह बयान हेको कर तो बरहक माने महबूब चान आयत कि तुम चारवाई चारवायो खो बतर बिलाशक चारवायो खो बतर तो मगर चोनिस रहमतस मज माने महबूब कह फॉल्ट तथ मज कह नुक्स पन्ने रहमतुक वास्ते पन्ने अम हजरतुक वास्ते पन्ने अमि अजीम शहनशाही हुंद वास्ते अस पे कर दारगुजर सान गुनाहन कर मगफिरत अस थो हमेशा तोबस अंदर सोन तोब कर कबूल पन्ने बारगाह मज अलमदारी मुल्क कश्मीर रहमतुल्लाहि अलैह सन्स पोर मे शुक ज़-3 यह अल्लाह ताला सुन वली अल्लाह ताला सुन पाक आशिक फरमावन कि दाये दीत वायु पोशी घर कोई दायने दीत आव पोशी सरुक दाये दीत बरन अस्तले दायने दीत कृह सासा छंडित क्या दाये दी तो दोस हटन गसने नाबदते दायने दी तो दोन बसन त खत खते अथ पे कर बह कोशिश तुह नाज़रीन यह तुहद ईमान बीहन महकम गछ तो तुहदन दिलन मज मेनिस दिलस मज गछ अम जुल जलाली हुंद मोहब्बत पैदा मोहब्बत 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 मजलूनस वोन लको दपियस अस तह गसान लाल हंदिस दरबारस मज बेचन सह गसान मगर ऐसे तस खैरात दिवन पीचित कत अस खैरात तत अनान मजलून वोथुक वापस दुनिया नादानो तुम गसान खैरात अन्ने बहुत गसान लाल वुचने मे क्या खैरातस कर सोन रहीम साहब सोपूर माल दौलत चोन जन्नत वन तो रहीमस कत बकार आस हैरत चान बापत दीद वरन तिस बाबत ती वन दपन तुम मजदूर तुम जरूरत अत मंगोस लाल खैरात अम सोन चान अत खजान बर बर मगर मे लाल जरूरत बस लाल वुचान तो मे ती सठा यम तम कथ तकरीबन तकरीबन आशकन हज कथ देवानगी देवानगी पागलपन जुनून
عشقُک جنوٗن حظ یہِ چھُ سُہ عالم یُس نہٕ ایٚکٕسپلینٕے چھُ گژھان یَتھ نہٕ وضاحتٕے چھِ گژھان یہِ چھُ سُے زانان ییٚمِس یہِ گُدریو یہِ کیٛاہ دٔلیٖل نہ گرٕ نہ کُنہِ بار یہِ دُنیا یَتھ لُکو گرٕ کوٚرمُت ناو یہِ گرٕ چھُنہٕ تِمن روزان کُنہِ دُنیا چھُنہٕ تِہُنٛد کُنہِ روزان عشو آرام نہٕ کٕہٕنۍ چیٖزٕے نہٕ صرف آسان دیوانہٕ أمسٕے پنٛنِس محبوٗب سٕنٛدۍ دیوانہٕ تِکیٛازِ أمۍ سُنٛد قُدسی حدیٖث چھُ کہِ رُسوا گژھ میٲنِس عشقس انٛدر بے قدر گژھ میٲنِس عشقس انٛدر ییٚلہِ نہٕ قدرِ ہُنٛد حد بہٕ کرٕ تیٚلہِ ؤنۍ زِ برابر چھُ تی سپدیومُت ییٚلہِ پنُن آسُن لُٹو أمۍ علمدارن خۄداے ذوالجلال سٕنٛدِس عشقس انٛدر قۄربان کوٚرنس پنُن آسُن سورُے یہِ تہِ علمدارس نِش اوس تہٕ أمۍ کیٛاہ دیُتُس اورٕ پتہٕ واپس تہِ چھُ قٲبلِ تعریٖف کٲشُر قرآن بیٚیہِ سُہ گرٛیڈ ییٚمِس نہٕ بیانٕے ہٮ۪کو کٔرِتھ تِکیٛازِ یُس علمدارِ مُلکہِ کشمیٖر رحمۃ اللہ علیہ چھُ دُنیاہس منٛز یِم تہِ اولیا چھِ تِمن چھُ یہِ سرس پٮ۪ٹھٕ تِکیٛازِ أمۍ سٕنٛدۍ کلامن کٔر سۄ باوتھ کٲنٛسہِ پوٚکُس نہٕ پتہٕ کانٛہہ پوٚکُم نہٕ برونٛٹھ امبِیاہن آس پتھ تہٕ اولِیاہن گوٚوُس برونٛٹھ سیوٚد چھُنہٕ مےٚ یِوان یاد کینٛہہ مگر یُتھُے ہیوٗ چھُنہٕ ووٚنمُت اتٮ۪تھ اولِیاہن ہسا گوٚوُس برونٛٹھ یِم تہِ دُنیاہس منٛز ؤلی چھِ اولیا چھِ تِمن چھُ یہِ برونٛٹھ علمدارِ مُلکہِ کشمیٖر سون ننٛدٕ بوٗن تہٕ مٲرۍ مونٛد ؤلی سون ننٛدٕ لالہٕ یِہوے چھُ باوتھ کران دپان اگر دَے دی اگر ژےٚ یہِ دِنس پٮ۪ٹھ یی تہٕ وایہِ پوشی گرٕ کوٚے کُس وایہِ یرزُقوٗنہ فارِحیٖن پاکھ ریٖزِق اکھ گوٚو دُنیاہس منٛز سُہ گوٚو ٲسۍتھٕے سُہ چھُ بدل پٲٹھۍ مگر ییٚتٮ۪تھ چھُس بہٕ کتھ کران بدل پٲٹھۍ پاکھ ریٖزِق حظ پاکھ ریٖزِق یتھ جلال صٲبن دِیُکھ سٲنۍ پیٖرِ کٲملن جلال الدیٖن روٗمی رحمۃ اللہ علیہ دوٚپُن ییٚمہِ دۄہ ژےٚ ریٖزقٕچ پتہ لگی ژٕ دپکھ بہٕ اوسُس آز تام نجاست کھٮ۪وان ژےٚ چھے نہٕ ریٖزقٕچ پتہٕے ریٖزق کتھ چھِ ونان ژےٚ یتھ ناو چھُتھ کوٚرمُت ریٖزق یہِ چھُنہٕ ریٖزق سُہ چھُ بدل ریٖزق ذوالجلال سُنٛد ذوالجلٲلی تٔتھۍ چھِ آیت ؤنِتھ کہِ تِم چھِ خۄش تِمن چھُ ریٖزق چلان یۄس زن حضوٗر صلی اللہ علیہ وسلمو حدیٖث چھُ فرمومُت کہِ بہٕ چھُس اللہ ذوالجلالس نِش رات گُزاران سُہ چھُ مےٚ کھٮ۪وناوان تہِ تہٕ چاوناوان تہِ تٔتھۍ چھُ علمدار سون ونان دپان دَے ییٚلہِ دی ییٚلہِ یہِ مہربٲنی پٮ۪ٹھ یی ژےٚ پوشے ییٚتی أتی چھُے أنٛدرٕ وایہِ یتھ پٮ۪ٹھ سُہ مُقام ہیٚککھ حٲصِل کٔرِتھ ییٚتہِ ژٕ آزٲدی نِکھ کُلس پٮ۪ٹھ چھُ بحث آزٲدی ہُنٛد مُکتی ہُنٛد ییٚمہِ بونٛسر منٛز مُکتی حٲصِل کرٕنۍ ییٚمہِ قٲدٕ منٛز مُکتی حٲصِل کرٕنۍ تِکیٛازِ یہِ وجوٗد چھُ قٲد اکھ تہٕ تتھ چھُ ریٖزق چلان أمِس اورے انسانس ییٚمِچ تاجدار دو عالم صلی اللہ علیہ وسلمن باوتھ کٔر کہِ بہٕ چھُس رات گُزاران خۄداے ذوالجلالس نِش سُہ چھُ مےٚ کھٮ۪وناوان چاوناوان تٔتھۍ چھُ علمدار ونان دپان دَے ییٚلہِ دی ییٚلہِ سُہ ژےٚ تی دی ژےٚ پوشی أتی أنٛدرے دَے نے دی اللہ تعالیٰ دِیِن تمہِ نِش نجات میانہِ خۄداے مدٕ گژھ تہٕ یتھ قومس ناراض آب پوشی نہٕ سرکُے تیٚلہِ پوشی نہٕ ژےٚ پنُن یُس یہِ لابہِ دۄہن ژےٚ چھُے چٲنٛٹِس منٛز یہِ تہِ پوشی نہٕ تیٚلہِ نیبرِم چھنہٕ کتھے ییٚلہِ نہٕ أمۍ سٕنٛز مہربٲنی آسی ییٚلہِ نہٕ یہِ دِنس پٮ۪ٹھ یی ییٚلہِ نہٕ ژےٚ یہِ نظراوُن تگی ییٚلہِ نہٕ ژٕ أمۍ سُنٛد شُکُر گُزار بنکھ کُلس پٮ۪ٹھ چھِ کتھ شُکُر گُزار بننٕچ تِکیٛازِ یوٗت انسان شُکران زیادٕ کرِ خۄداے ذوالجلال سُنٛد تیوٗت چھُ یہِ کھِچان نعمتس اکھ شُکران گوٚو الحمدُاللہ بارحق چھُ صحیح الحمدُاللہ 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 ہر کُنہِ کتھِ پٮ۪ٹھ ونُن الحمدُاللہ صحیح چھُ مگر امیُک مغز یُس زن چھُ شُکرانُک سُہ چھُ یہِ کہِ یہِ ژےٚ چھُے تہٕ بٲگراو خۄداے ذوالجلال سٕنٛزِ وتہِ منٛز اصلی چھُ شُکرانس سُے معنی نیران تمہِ سۭتۍ گژھِ بیٚیِس راحت واتٕنۍ تِکیٛازِ ژےٚ کوٚرُتھ نہٕ ذوالجلٲلی پٮ۪ٹھ بروسہٕ ژٕ مہ کر وۄنۍ مالس پٮ۪ٹھ بروسہٕ کینٛہہ مال مہ تھاو ژٕ پانس نِش ژٕ مہ تھاو وۄنۍ لچھِ بٔدِس ؤرِیس منٛز پراپرٹیٖز بنٲیِتھ تیٚلہِ کوٚرُتھ ژےٚ ناشُکران یہِ چھُس بہٕ اتھ معنے کڑان اگر غلط گوٚم تتٮ۪تھ کٔرزیٚو رہبری بہٕ چھُس شُکرانس کڑان سُے معنے اگر مےٚ 2 پھیرن چھِ بہٕ تھاو اکُے پانس بیاکھ دِمن بہٕ کٲنٛسہِ یہِ چھُ شُکرانُک مغز یِہوے گوٚو شُکران کرُن ییٚمہِ ساتہٕ میٲنِس برانٛدس پٮ۪ٹھ یِیہِ اللہ تعالیٰ سُنٛد نوٗر یہِ چھُ نوٗر یِوان اللہ تعالیٰ سُنٛد مہربٲنی کٔرِتھ پرٛزنٲیتو أمۍ سُنٛد آسُن یہِ چھُ دپان توفیٖق تہٕ محبتِ خۄدا ییٚمہِ ساتہٕ بہٕ أمِس ہیلپ کرٕ یِہوے گوٚو شُکران کرُن نتہٕ ونس بہٕ دپس ژٕ کیٛازِ چھُکھ نہٕ موٚزوٗرۍ کران ژٕ صحت منٛد چھُکھ ژےٚ ہُہ چھُے ژےٚ یہِ چھُے نہ بہٕ دپس معاف تھاو
پَتہٕ چھُس بہٕ یَپٲرۍ وَنان دۄہَس 15 لَٹہِ الحمدُاللہ الحمدُاللہ یہِ کَرِ نہٕ کٲمٕے أمۍ الحمدُاللہ وَننَن چھَنہٕ کٲمٕے کٔرمٕژ ییٚلہِ الحمدُاللہ وَنُن کٲم کَرِ صِفات بَدلَن اِنسانَس یہِ بَنہِ سخی ذخیٖرٕ اندوز بَنہِ نہٕ یہِ کینٛہہ کُنجوٗز بَنہِ نہٕ یہِ کینٛہہ ییٚلہِ الحمدُ واقعی أمِس منٛز کٲم کَرِ الحمدُاللہ وَنُن یا اِنشاء اللہ وَنُن ییٚلہِ یہِ کٲم کَرِ اِنسانَس منٛز أمِس منٛز یِن سخاوتٕکۍ گُن پَتہٕ خبر چھُ مےٚ تَگان وَنُن مگر مےٚ چھُ پانَس تَران تِتھَے کٲٹھۍ فِکرِ تِکیٛازِ پرٛٮ۪کٹِکَل لایف چھُس وَنان یہِ پنٛنہِ زندگی منٛز کوٚرُم تی چھُس وَنان کینٛہہ کَتھٕ چھِ مےٚ پنٛنہِ زندگی منٛز مےٚ چھُ جَڈٕ بہٕ وَنہٕ ہا تِم ییٚتٮ۪تھ مگر تَمہِ سۭتۍ سُہ چھُنہٕ ٹھیٖک ییٚتٮ۪تھ وَنُن کینٛہہ میٛانٮ۪ن یارَن دوستَن چھِ ژےٚ پَتہ یِمَن سۭتۍ بہٕ وۄتھان بیٚہن چھُس تہٕ الحمدُاللہ مُلکہِ کشمیٖر سون چھُ وَنان دَپان اگر نہٕ یہِ دی آب تہِ پوشی نہٕ سرکُے مےٚ چھِ واریاہ لُکھ وَنان شُکرانَس کَرٕ بہٕ بیٚیہِ تھوڑا وضاحت دَپان سانہِ خٲطرٕ حظ کٔرۍزِ دُعا کَس حظ ییٚتہِ کَمرَس چھُم لَگان یا سیٖنَس چھُم لَگان یا نَرِ چھُم لَگان یا پھلٲنۍ بہٕ چھُس أنٛدٕرۍ آسان اَصٕل یِم کیٛاہ یہِ وَنان تُہُنٛد یہِ رویِش دٔرٕے چھَم تَتھ تِکیٛازِ بہٕ چھُس زانان کہِ یوٗتاہ أمۍ محبوٗبَن اَسہِ دیُتمُت چھُ أمۍ ذوالجلالَن دۄہَس راتَس تہِ اگر أسۍ أمۍ سُنٛد شُکران کَرو سجدَس منٛزٕے کَلہٕ تھاوو کَتہِ وَسہِ نَکھٕ اگر وۄنۍ کٲنٛسہِ اَتھ پٮ۪ٹھ نظر چھَنہٕ مےٚ کیٛاہ چھُ ذوالجلالَن دیُتمُت مےٚ نِش کیٛاہ چھُ ہسپتال گٔژھتَن تَتہِ وٕچھتَن یِمَن 6 رٮ۪تھ 2 ؤری گٔے بٮ۪ڈَس پٮ۪ٹھ لَڑِ تہِ چھُکھ بیٛاکھٕے پھِران پَتہٕ تَرِ اِنسانَس پانَے فِکرِ بہٕ کیٛازِ چھُس نہٕ شُکران کَران مےٚ کیٛاہ چھُ اللہ تعالیٰ ہَن دیُتمُت کیٛاہ واقعی یہِ لَڑکانہِ دود یہِ کوٹھِس دود یہِ زَنٛگہِ دود یہِ گژھِ آسُن اَمی سۭتۍ اِنسان چھُ بَنان مےٚ وَنیٛاو اَکہِ دۄہ پنٛنِس پیٖرِ کٲمِل بَبجانَس فقیٖرِ قلندر زمان محمد مقبوٗل بٹ صٲب رحمۃ اللہ علیہ مےٚ حظ بَبہٕ شفات کیٛاہ گوٚو دوٚپُن اُلٹہٕ کھیل چھُ دوٚپُن لُکو یَتھ شفات کوٚرمُت چھُ ناو سُہ چھُ دود یَتھ لُکھ دود وَنان سُے چھُ شفات ایٚکٕسپلین اوس نہٕ بَب کَرنٕے تِکیٛازِ سُہ اوس فنٲیی عالمَس منٛز سُہ اوس اِشارَس منٛز وَنان یِتھ کٔنۍ عٲرفو ووٚنمُت چھُ اِشارَس منٛز یِتھَے کٔنۍ اوس سُہ تہِ وَنان پَتہٕ ییٚلہِ مےٚ اَتھ نظر دِژ واقعی چھُ اِنسان خۄدایَس دود منٛگان أمِس چھُنہٕ فِکری تَران شفات کَتھ منٛز چھُ مولایہِ کاینات چھُ فرماوان حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہوٗ دَپان ییٚلہِ ژےٚ مُصیٖبت یی دٔچھُن کھووُر دیٖزِ نظر کٲنٛسہِ ما چھُتھ ظُلم کوٚرمُت تٔمِس منٛگزِ معٲفی اگر تہِ چھُے نہٕ تیٚلہِ گٔے زِ خۄش تیٚلہِ پٔرۍ زِ شُکران دٔپۍ زِ بہٕ کوٚرُس پٔزۍ پٲٹھۍ خۄداے ذوالجلالَن یاد مےٚ چھُ خۄداے یژھان پانَس سۭتۍ رلاوُن مےٚ چھُ سُہ یژھان مُکتی دیُن سُہ کَرِ مےٚ ییٚمہِ زولانہٕ منٛز آزاد سُہ کَرِ مےٚ قبرِ ہِنٛدِ عذابہٕ نِش آزاد مےٚ میلہِ آزٲدی تِکیٛازِ مُصیٖبتٕے یوت چھے سۄ وَتھ یۄس زَن ذوالجلالَس سۭتۍ رلاوان چھِ پریشٲنی چاہے پَتہٕ بَبجانٕے ووٚن اَکہِ دۄہ ووٚنے مےٚ بَبجانَس یہِ کَتھ تہِ مےٚ دوٚپُس بَبجان تِمَن دۄہَن اوسُس بہٕ تصوُفَس کُن یِنَے مگر یہِ اوسُم شوق گوٚمُت بہٕ وٕچھِ ہا یہِ کیٛاہ چھِ یِم وَنان چھُ کیٛاہ تصوُف قٕصہ پَتہٕ مگر نٮ۪ماز ہُنٛد اوسُس شوقیٖن تِکیٛازِ مےٚ چھِ تقریٖباً 15 ؤرِیَن یہِ حظ یہِ اِمامت کٔرمٕژ بہٕ اوسُس بِہِتھ شاید اوس شبِ براتھا کِنہٕ کُس تام شب اوس مےٚ ووٚن أمِس مےٚ دوٚپُس بَبجان ییٚلہِ خۄداے چھُ بنٛدَس یژھان پانَس کُن پھِرُن یہِ کُکُن چھُ مٲیِل گژھان مےٚ اوس پنٛنہِ جایہِ خدشہِ مےٚ دوٚپ یہِ دَپہِ نٮ۪مازَن کُن روزَس کُن قۄربانَس کُن اَپٲرۍ یَپٲرۍ یہِ وَنہِ اَمہِ چی باپَتھ کَرِ مگر بَبجانَن وَنہِ تِمو کَتھو منٛز اَکھ کَتھ تہِ أمۍ ووٚن بدل دوٚپُن 2-3 طریٖقہٕ چھِ مےٚ تَران فِکرِ مےٚ دوٚپُس بَبجان کیٛاہ دوٚپُن تنٛگ چھُ کَران یہِ بنٛدَس تیٚلہِ پنٛنِس دُنیٲیی معاملاتَن منٛز دوٚپُن یا بیٛاکھ ہۄربہٕ چھُ عزتَس چھُ ٹاس یِوان دوٚپُن بیٛاکھ ہۄربہٕ چھُ أمِس نِش صحتَس چھُ پَتہٕ ٹاس یِوان تی چھِ لُکھ وَنان دَپان ہے اَسہِ حظ چھُ کَمرَس اَسہِ حظ چھُ زنٛگہِ اَسہِ حظ چھُ نَرِ مگر اَتھ منٛز اوس اَسہِ شُکران پَرُن بہٕ اوسُس وٕنۍ ییٚمِس یارَس سۭتۍ کَتھ کَران بہٕ چھُس وٕنکٮ۪ن أکِس یارَس نِش بِہِتھ یَتھ حظ حُسپوٗرِ سَنٛدَر یہِ چھُ ژوڈرٕ سَنٛدَر پٮ۪وان أسۍ ٲسۍ وٕنۍ یہِ کَتھ کَران بہٕ چھُس تۄہہِ یہِ نہ چھُنہٕ دود حظ چھُ بدل یَتھ وَنان چھُ اَسہِ حظ چھُ اُلٹہٕ سَمٕجھمُت یہِ نہ یِتھَے کٔنۍ حظ چھُ أمۍ سُنٛد آسُن
تیٚلہِ روزِ اَسہِ یہِ یاد تیٚلہِ جُڑو أسۍ أمِس سۭتۍ ییٚلہِ أسۍ أمِس سۭتۍ جُڑو پَتہٕ چھُ عالم بدل پٲٹھۍ تی چھُ علمدارِ مُلکہِ کشمیٖر وَنان دَپان دایہِ نے دی تہٕ وایہِ پوشِنۍ یہِ آب پوشِنۍ سَرُک تہِ پَتہٕ تَریکھ سُہ أمِس خٲطرٕ یعنی یہِ رایی سورُے تَتھ کٔر مےٚ بابتھ کہِ مےٚ دوٚپ اگر کٲنٛسہِ اِنسانَس شک چھُ کہِ نۄمَن أچھَن ہٕنٛز روشنی چھَنہٕ کِہیٖنۍ گژھِ تَن کٲنٛسہِ عامَس سۭتۍ کٔرۍ تَن کَتھ سُہ وَنٮ۪س بابتھ أچھَن ہٕنٛز روشنی گٔے کیٛاہ تٔمِس تہِ چھُ تَمنا سُہ تہِ وٕچھِ اللہ تعالیٰ سٕنٛدۍ یِم دُنہِکۍ نظارٕ اَدٕ تیٚلہِ کیٛازِ چھِنہٕ أسۍ شُکران کَران گژھِ تَن کٲنٛسہِ چٲڑِس ؤنۍ تَن زبان کیٛاہ گٔے ییٚمِس تَمنا چھُ بہٕ تہِ بولہٕ ہا بہٕ تہِ کَرٕ ہا مٲلِس سۭتۍ کَتھا ماجہِ سۭتۍ کَتھا یارَس سۭتۍ کَتھا تٔمِس پِرِ أسۍ کیٛازِ چھِنہٕ زبٲنۍ ہُنٛد شُکران کَران اگر أسۍ یِمن چیٖزن پٮ۪ٹھ غورٕ خوض کَرو حظ اَسہِ ذوالجلالی ہُنٛد قسم چھُم دۄہَس روزِ سون سر سجدس منٛزٕے اَتٮ۪س تیوٗت چھُ أمۍ دیُتمُت تیوٗت چھُ یہِ سَلن تیٖژ چھِ أمۍ رحمت تھٲمٕژ عطا کٔرِتھ اَسہِ چھُنہٕ اِستعمالٕے تَگان کَرٕنۍ تِکیازِ یہِ تہِ دُنیاہَس منٛز سۄ چھِ أمۍ سٕنٛز رحمتٕے سورُے اِستعمال کَرنَس پٮ۪ٹھ چھُ دارمدار کُس کِتھ کٔنۍ کَرِ اَتھ اِستعمال یہِ چھُنہٕ حظ یہِ سماٹ فون ییٚمہِ تھرٛوٗ بہٕ وٕنکیٚن تۄہہِ سۭتۍ ویٖڈیو چھُس کھالان قۄدرت سَمجھزیو تُہۍ یِتھَے کٲٹھۍ یَتھ پٮ۪ٹھ چھُ قرآنِ عظیٖم تہِ یَتھ پٮ۪ٹھ چھِ حدیٖث پاک تہِ یَتھ پٮ۪ٹھ چھِ جلال صٲبنہِ مثنوی یَتھ پٮ۪ٹھ چھُ علمدارِ مُلکہِ کشمیٖر لل شمس فقیٖر دیٖوانہِ حافظ تمام عٲرفَن ہُنٛد کلام چھُ یَتھ پٮ۪ٹھ اَتھ منٛز چھُنہٕ وٕچھن وٲلِس پٮ۪ٹھ یہِ دارمدار یہِ کیُتھ وٕچھِ اَتھ یَتھ پٮ۪ٹھ چھِ خرٲبی تہِ ییٚتہِ چھُ اِنسان خۄدا دِیِن نجات شیطٲنی عالمَس منٛز تہِ ہیٚکہِ گٔژھِتھ یِم قٕصہٕ تہِ چھِ وۄنۍ چھُ اِنسان کَمہِ نظرِ وٕچھِ اَتھ أمِس کِژھ قٲبلیت آسہِ یَتھ چیٖزَس یہِ لایک کَرِ وٕچھ وۄنۍ نیٹ کیٛاہ چھُ یُس ویٖڈیو أسۍ بار بار وٕچھو تَتھ کٔرِو تُہۍ لایک اورٕ چھُ تی یِوان یہِ نَے چھُ نیٹَس اورَے پھیٖر کٔرِتھ یِتھَے کٔنۍ چھُ یہِ بَنٲیتھٕے قۄدرت یہِ زَن چھُ نظر آسان نیٹ تھٲیِتھ یہِ کیٛاہ چھُ وٕچھان یہِ کَتھ چھُ لایک کَرُن تی چھُ ہوٗ بہ ہوٗ یِوان تَمہِ کِنۍ چھُ زیادٕ ویٖڈیو یِوان یِتھَے کٔنۍ سَمٕجھ أتھۍ دوستہٕ قۄدرت اَمی ہوٗ بہ ہوٗ سَمٕجھ یِتھَے کٔنۍ ییٚلہِ ژٕ شُکران کَرٮ۪کھ شُکرانَس ژٕ لایک کَرٮ۪کھ لایک کَرٮ۪کھ لایک کَرٮ۪کھ ہورٕ یی زیادٕ ییٚمِچ نُن لالَن بابت کٔر گۄڈَے دوٚپُن دایے دی تہٕ وایہِ پوشی گرٕکُے ژےٚ یی سُہ پاک ریٖزِق زیادٕ یرزُقوٗنہٕ فارِحیٖن ژٕ وٕچھکھ ژےٚ پیٚیی نہٕ پَتہٕ ییٚمہِ دُنہِچ ضروٗرتٕے دایے دی تہٕ بَرنہِ اَسہٕ تَلَے أتی دایہِ نے دی تہٕ کٕرٛہ ساسا ژھٔنڈِتھ تہِ کیٛاہ ییٚمۍ تہِ آز تامَتھ دایہِ لوٚب پَنُن خۄداے لوٚبُن تٔمۍ کَتہِ لوٚب سُہ ییٚتی لوٚبُن نہ حظ تِکیٛازِ محبوٗب سُنٛد بیان چھُنہ وَنہن اقرب الیہ من حبل الورید بہٕ چھُسو شارَے کھۄتہٕ نزدیٖک تۄہہِ وفی انفسکم افلا تبصرون بہٕ چھُس تۄہہِ اَندر یا ییٚتٮ۪تھ تُہۍ چھِو بہٕ تہِ چھُس تٔتھی وَہُوَ معکُم اینما کُنتُم علمدارن کَتہِ لوٚب اگر علمدارن نیٚبرٕ آسہِ ہے یہِ کُنہِ جایہِ لوٚبمُت تیٚلہِ ما وَنہِ ہے علمدار لاسٹَس دوٚپُن یُس نَسٕر بَب جنٛگُل گژھُن گٔے خٲمی مےٚ دَپیو یہِ آسہِ عبادت یہِ کیٛاہ با گٔے بٔڑ بدنٲمی سَر ٲس کَرٕنۍ اَکٕے کَتھ کۄس کَتھ ٲس سَر کَرٕنۍ ہے اَسی نِش اوس پاوَر یہِ ژھانٛڈنہِ ٲسۍ نٮ۪بر گژھُن سُہ چھُنہ اَسی نِش تی چھُ اللہ تعالیٰ سُنٛد پاک عاشق اَسہِ ہیٚچھناوان دَپان دایہِ ییٚلہِ دی تہٕ بَرنہِ اَسہٕ تَلَے یعنی یہِ چھُ أتی أتھۍ پٮ۪ٹھ چھُ اِنسان فِلحال یہِ ڈانٛچہٕ قٲیِم اگر یہِ خۄشک گوٚو تہٕ اِنسان تہِ گوٚو أتھۍ سۭتۍ خۄشک مۄکلیو یہِ چھُ وٕزِنۍ أمِس یہِ چھَنہٕ ختم گژھان کینٛہہ یہِ گٔے اللہ تعالیٰ سٕنٛز رحمت تاجدار دو عالم صلی اللہ علیہ وسلمَس ووٚن أکۍ شخصن دوٚپنَس جلال صٲبن مثنوی منٛز کوٹ کوٚرمُت دوٚپنَس مےٚ حظ بوٗز حضرت عیٖسیٰ چھُ آبہٕ پیٖٹھۍ آسان پَکان تہٕ واپس ووٚنُس کایناتٕکۍ نبیَن جواب دوٚپنَس اگر برابر پَس کَرِ ہوا پیٚٹھۍ پَکہِ جلال صٲبن چھُ اَتھ پَتہٕ لیوٗکھمُت شرح تہٕ تہِ کیٛاہ گوٚو آبہٕ پیٚٹھۍ پَکُن کیٛاہ یہِ اوسا ہۄتھ سمندر کِس آبس پیٚٹھۍ تَران کِنہٕ بدل کینٛہہ چھُ اَمیُک راز ؤنِتھ جلال صٲبن چھُ اَتھ لیوٗکھمُت یہِ ہسا گوٚو ییٚتھۍ آبس پٮ۪ٹھ اوس یہِ زِندٕ أتھۍ پٮ۪ٹھ اوس پَکان أمۍ سٕنٛز زندگی یا اَتی ٲس پانے قۄدرت پٲدٕ گژھان أتھۍ پٮ۪ٹھ اوس زندگی چلان اَمی آبٕچ کَتھ ہسا چھِ کٔرِتھ تہٕ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن
वोनस दोनस अगर बराबर पस कर तो हवास मज योत रोज जिंद हवा पीठी हसा पकि कुस हवा बहरहाल बह तुह पन्न नाजरीन वनान ये अलमदारी मुल्क कश्मीर रहमत अलैह कि दाये दी तो बरन अस्तर तेल अति ऐ दूर ाड़ने गन कह दाये दी तो क्रिव सा षंडित क्या अद गो तो नबर टाइमा ओर रावन बाकी गन कहें वक्ता रावन बे इनकार कर कुरानस इनकार अर्फन हंदिस इनकार हदीसन इनकार कर कि तमाम दुनिया इल्म ती बावत कर कि बह से नश महबूब बयान कर मोमिन सुन चशम पे मेन चशम बनान मोमिन सुन जबान मेन जबान बनान यी वन मानि हुक्म सत वन बचो मोमिन सुन नजर नश अल्लाह ताला से नूर सत वुचान यह गो फरमान मुस्तफ़ा सल्लल्लाहु अलैहि वसल्लम तो यह सोरे ये वन नबर क्या करने गि क्रूस हसा ाड़ने क्या ाड़ने अमिस अलबत्ता बदल कत पत इत कंस दुनियाई माल अल्लाह ज़ुल जलाल अता कर तहद हुक्म सत बन अगर पत यह माल तुल 10 जायन गई बगरावने ये गरीब नजर गस मोहताजा नजर गस तमिस कर हेल्प अत पे बदल सिफत यथे ये इंसानस खुदाई ज़ुल जलाल पन्ने रहमत से नवाज अमुक ड्रापा त्रायस पन्ने रहमत बारिशा त्रायस पे पत अगर अमिस क्या बास्यो तो अद यह बगरातन खुदाई ज़ुल जलाल सदिस यथ कायनातस मुआवजु वराय तक मुआवजु अमिस दिवन ज़ात पाक हज़रत अल्लाह जल्ल शानहु अत 8 नबीन सल्लल्लाहु अलैहि वसल्लम हदीस फरमोत कि खुदायस वराय मा मंगियो कंस ये खुदाय दीव तथ करो न इनकार कह पत कर साहबियन एक सवाल दुनिस टाठ नबी सल्लल्लाहु अलैहि वसल्लम खुदाय कत कन दी दुनिस ये तुम ओरे कह दीव तह खुदाय सद हुक्म सत तरन तथ जो न इनकार कर कह मगर मंगो न तमिस वराय कंस रोजदारस अगर मशिद गो इस हूँ हदीस अत वन यह नबी सुन हदीस कि अगर रोजदारस मशिद गो बह रोजदार अम खो चो कह यह खो अल्लाह ताला अमिस पज न कतन सोचुन कह बह दूर खाओ अत यमो कथो तल फिक्र तरन तेल रोज बदल कत तम चीजस सोचस तिक हुजूर लिखमुत अगर अमिस मशिद गो कि बह रोजदार मशिद गि तम अमिस सोच बे अमिस सोचस चलान तमिस मा गि मशिद गो तेल अत फिक्र तरन अमिस सोचस रोज तिथे कन होत वन माने वातनार मुताबिक कि अगर ऐ अल्लाह ताला यह अता कोर कह माल कोर अता यम थव वन से मौजूद कह वाइलुन लिकुल हुमज़िन लुमज़न लजी जमा मालन वाददु यसबु अन्न मालु अखलदा कला लयिम बजना फिर होतमा मादरा का माल होतमा गुजरा मत यह माल तुम अत मालस पे भरोस कि यह कर माल वफा यह वातना कुन रुतिस जगह पे ना खराब जगह पे वातना अगर तुम मालस पे भरोस करो मे पे होतमा खराब जगह अत पे मा करो भरोस यह मे गोड़े ये बयान कोर कि असि शुक्रानस माने नेरन पन्ने माल मज ये अल्लाह ताला सूजे यह कर अल्लाह ताला सदिस मखलूकस पे खर्च पन्निस अयालस पे कर खर्च बखील मा बन सखी बन कम से कम कर पन्निस अयालस पे तो खर्च वारियान घरन मज वुच मे न्याय चलान घरकन खानदारन शिकायत सह बढ़ावन हपर बैलेंस यप घरकन मज टेंशन जनान दपन हे मे शुन दिवन कूर दपन मे शुन दिवन मोज दपन मे शुन दिवन हमिस टस्का चोमुत या जमीन हेन नत यम कम्प्लेक्स बनावनुक नत थद मकान बनावनुक अमिस यो चस्का चोमुत अयालस पे कर खर्च यम तुल नावुक सख्ती कम से कम थो आय पन्नी करू अयाल थो खुश वारियान जायन तक फेरन ओर योर वारियान जायन आय मे शिकायत तो तिमन लुकन हंद खतर अत ब्रोट वल यह जन महबूबन बयान कोर हुतमा खराब जगह यम जन यह जमा कर अत पे कर भरोस यह लगे जरूरत
तो यम शुक्रान करन तम अज़ ज़ुलजलाली पे भरोस कर मालस पे तम भरोस कर कह सह आशकन हुंद आरिफन हुंद निज़ाम सह बदल पे तो यथ दुनिया मज वही लसन बसन तो अस फर्ज सपदन दोहस रातस अम शुक्रान कर प्रजनाउन अम कस रहमत मे अता कर्म दुआस मज मंगान ऐ सान पाक खुदाय रहम कर रहमत कर अता फजल कर अता सह अता कर यह प्रजनाउन अत बीना चश्म लगन तमी चश्म सह प्रजनान तम खत गो रहबर आसन तवे जलाल साहबन ज्यादा तारीफ कर्मित रहबर सही हतस वरियस बेरी या इबादत करक तो रोज कंस अल्लाह ताला सन्दिस आशिक सन्दिस सोहबतस अंदर अत रहबर लगन अमिस बीनाई अता कर यम सह प्रजनावन पे तमाम दाद मकलन अमिस अकुई पे दोद रोजान बह कर वुन पन महबूब तम सुन जलव कर ग मे नसीबस योह अख दोद पे आशिकस आसान बाकी लचन मज दाद मगर यमो नश अमिस ज़ुलजलाल आज़ाद कर यमो दादियों नश तिज यस ज़ुलजलाल पन्ने अशकुक दोद सन तथ दादिस सिफर सह दुनिया सारी दाद डुत निवान यम दो ऐ पता लगी बह कुस जलालुद्दीन रूमी रहमत अलैह खुदाई ज़ुलजलालस वरै करक न कुन चीज चाहत यम दो ऐ पता लगी बह कुस दुनिया के तमाम गमों तो परेशानियों नश गक आज़ाद वाहिद अल्लाह ताला सुन गम शेर यु जन दुनिया के तमाम गमन खेवन यह गो जलालुद्दीन रूमी रहमत अलैह तो यमन ज़ुलजलाल पन गम अता कर तमन क्या सह कर दुनिया के तमाम गमों तो परेशानियों नश नजात दिवन आज़ादी दिवन यमो नश तम जिंदा मरान दोदिश मरान हद गो कह बागस गो कह तो यवर गर ग नफर मरित शुरिस गो कह तो नफर गो मरित अम ईमान बिजती अथ ओरमुत ना अम सद आशक अमिस अनन ईमान चीजन तम ईमान अनन कह तम बखूबी जान अत फान गसन वोल फानी चीज़ सत मोहब्बत कत कर यह ज़रूरत मुताबिक इस्तेमाल कर जिंद रोजन खतर वन अगर जिंदे रूद सिर्फ अमी खतर गई गफलत माने एतबार अलमदार ती अत बावत कर कि 30,000 षंडित तो क्या ये दी तो बारने अस तल वन सवाल दी कमन यह तम खतर गस रहबर आसन बाकी इस नबिर अमुक नकल ऑरिजिनल यह कह रहबरस वरै हेकि तह गसित कह नामुमकिन तम खतर गस रहबर आसन जरूरी यमन सह वथ पता कि कपर ज़ुलजलाल सुंद रजा मे वो रात यह अकिस वीडियोस मज कि वारिया लुक कर कह काम दपन अस मिलन सवाब मगर कसम अज़ ज़ुलजलाली हुंद तम गुनाहगार गसन वारिया काम सूफ तथ बाखबर क्या कर तो मंगो इस बराबर यम यह कंड आस पान कोड़मुत तमिस बराबर पता कि अगर ज़ुलजलाल सुंद रजा तो कत यह कत यह कत गस खुश यह कत यी रहमतस पे यह कत कर पे सनिस दुआस इजाबत सनिस मंगनस इजाबत तो सह तकरीबन तम खत सूफीज़म बाकी तो यह ठीक इनकार हेको कुन कर मगर अत पन नजरिया अलग यह सूफीज़मस पन नजरिया अलग काश अगर मोन ज़ुलजलाल इजाबत कर सान दुहन सरसी दुनिया मज यी अम सूफीज़मुक वलवल वह दुनिया के फल सुकून गुलाब ये यी नवी बहार तह अल्लाह ताला कोर्मुत हसीन गुलशन सान खतर पैद यथ मज लसन बसन मगर सानो अमालो सुन सोरे खराबी कर यूत नबर कोर खराब तम खो ज्यादा कोर अंदर खराब पन पान नबर तुन आब कर वरान कुन जाए वन त्रेश दाम चून वजू कुन जाए वन कोर कर यूत द्राय संग दिल खराब तो अंदर पन आब यह पाक तो वो यह सन वरान कर दुनिया की तमन्ना सत दशवे आब कर खराब नबरम तो अंदरम वजूहत रहबरी कह रहबरी सिद गसन यथ लुको रहबरी नाव कोर्मुत सह रहबरी यह बदल पे आलम अत पे अमिस तस रहबरी हूँ शौक तमिस गोड समझुन अलमदारी मुल्क कश्मीर रहमत अलैह कशर कुरान या लाल समझी या जलालुद्दीन रूमी समझुन वह वनहा बह कुरान अजीम मगर कुरान अजीम हेको न समझित कि सोन ताकत यह अर्फस तगन पढ़न कुरान तोग जलालुद्दीन रूमियस पढ़न कुरान तोग अलमदार समझुन दोपन पर
الحمد شریٖف سورہ اخلاص تہٕ اَتھ ہایو تُہۍ پوٚل تھٲے تہٕ تیٚلہِ چھُ یہِ قرآنَس سوتٕے نَتہٕ اِبلیٖسَن پَجوکوتٕے پٔترُن سَگ تہٕ مُلُن درٛوتٕے یہِ گوٚو قرآن پَرُن یہِ گوٚو قرآن سَمجھُن أمۍ کِتھ کٔنۍ کٔر اَتھ بابَتھ أمۍ کِتھ کٔنۍ سَمجھٲے أسۍ یہِ کیٛاہ قٕصہٕ چھُ لہذا یہِ چھُ عٲرفَس تَگان پَرُن تہٕ تَمہِ خٲطرٕ چھُ علمدارِ مُلکہِ کشمیٖر سَمجھُن ضروٗری اِنسانَس یا شمس بب سَمجھُن یا یِم عٲرِف سَمجھِنۍ جلال صٲبٕنۍ مصنوی سَمجھِنۍ اَدٕ تٔرِس پھِرِ اللہ ذوالجلال سُنٛد رضا ہے چھُ تہٕ چھُ کِتھ کٲٹھۍ یہِ کیٛاہ قٕصہٕ چھُ مےٚ کِتھ کٔنۍ گژھِ أمۍ سُنٛد جلوٕ نصیٖبَس أمۍ سُنٛد دیٖدار نصیٖبَس چلو ناظریٖن سدا سلامت روٗزِو کایناتُک رۄب تھٲینو سلامت اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز رٕتۍ دُعا کَران تہٕ حظ معموٗل وَنہٕ بہٕ کہِ بہٕ تہِ چھُس بشرٕے اِنسانٕے غلط ییٚتٮ۪تھ مےٚ گژھِ تَتٮ۪تھ چھُ فرض تۄہہِ میٛانٮ۪ن بایَن حصہٕ دیُن کوٚمٹہٕ تھرٛوٗ فون کَرُن یا کَران تہِ چھُو ٲدی اوس مےٚ پَنُن اَکھ یار کَران فون وۄنۍ تٔمۍ کَتھا اَکھ سُہ چھُ ییٚتہِ حظ کھۄڈوٕنِس اَندر روزان پنٛنہِ علاقُک مےٚ تہٕ نصیحتٕے کٔرٕن ہیٚچھنو مےٚ سۭتۍ بہٕ چھُس شُکُر گُزار تُہُنٛد ژور کَتھ چھُ اِنسان ہیٚچھنَے تَوَے چھُ آمُت وَننہٕ یہِ حظ یہِ بوزُن چھُ فرض اگر چھِ یہِ ییٚمہِ بوزنٕچ کَتھ چھِ کٔرِتھ مگر یُس أسۍ نیٚبرٕ بوزان چھِ کٲنٛسہِ رہبرَس نِش بوزو زِٹھِس نِش بوزو اَمہِ سۭتۍ تہِ چھُ اِنسانَس پُلَس گژھان تَتھ چیٖزَس اِنسانٕے چھُ بَنان تہٕ اَسہِ چھُ اِنتظار روزان تُہُنٛد تُہۍ کیٛاہ کٔرِو اور لایِک کیُتھ کٔرِو شِیر کیُتھ کٔرِو فون کال کٔرِو یا کوٚمِٹ چھُ لیکھان کیٛاہ لیکھِو تُہۍ تَمہِ سۭتۍ چھُ اَسہِ بیٚیہِ نَنان کہِ کَتٮ۪تھ چھِ اَسہِ مِسِنٛگ گژھان تہٕ گژھان چھِ تِکیٛازِ پٮ۪ٹھ تہٕ اَسہِ اَن پَڑٕے اَتھ گوٚژھ یہِ تھوڑا آسُن یہِ حظ یہِ پوٚرمُت لیوٗکھمُت تہِ یَتھ ظٲہری علمُک تہِ گوٚژھ آسُن أمِس کَم زیادٕ وَرتاونہٕ تیٚلہِ چھُ آسان اَتھ بدل پٲٹھۍ بیٚیہِ تہٕ وۄنۍ چھِ اللہ تعالیٰ سٕنٛدۍ لَچھِ پٔتی شُکُر یَتھ منٛز تہِ چھِ تٔمۍ سٕنٛز قریٖبی مےٚ ہیوٗ نابٕکار تہٕ نالایق بنٛدٕ وٕنکٮ۪ن اورٕ لُکھ فون کَرٕنۍ ژےٚ کیٛازِ ترٛووُتھ نہٕ آز ویٖڈیو یعنی تٔمۍ سٕنٛز قریٖبی چھِ تٔمۍ سٕنٛز حلیٖمی چھِ بہٕ نابٕکار تہٕ نالایق چھُس زیادٕ لایق مےٚ کَرے کانٛہہ اَفسر فون اَفسر چھِ مےٚ فون کَران ویٖڈیو کوٚن آواز یہِ چھِنہٕ تٔمۍ سٕنٛز قریٖبی یہِ چھِنہٕ تٔمۍ سٕنٛز ذوالجلٲلی نَتہٕ کیٛاہ چھُ میٛٲنۍ حیثیت کیٛاہ چھِ أکِس اَفسَرَس برونٛٹھ کَنہِ مگر تٔمۍ سٕنٛز ذوالجلٲلی چھِ سٮ۪ٹھاہ تھٔز سٮ۪ٹھاہ یہِ نہٕ بیانَن منٛز تہِ ہٮ۪کو ؤنِتھ تیوٗت چھُ سُہ عظمت وول تہٕ شانہٕ وول رۄب ییٚلہِ سُہ کٲنٛسہِ ویٚژھِ تی ووٚن علمدارَن اَتھ منٛز دوٚپُن ییٚلہِ یہِ دِیی وایہِ پوشہِ گَرٕکُے ییٚلہِ نہٕ یہِ دِیی آب پوشی نہٕ سَرُک تہِ کینٛہہ تیٚلہِ گژھِ یہِ آب تہِ خۄشکٕے ییٚلہِ یہِ دِیی تہٕ بَرنہِ اَستَلَے داینے دِیی تہٕ بَرنہِ داینے دِیی تہٕ کرٛوٗس آسَس ژھٔنڈِتھ تہِ کیٛاہ دایے دِیی تہٕ دۄسہٕ ہَٹٮ۪ن گژھنَے نابہٕ دَتَے داینے دِیی تہٕ دۄن بٲژَن تہِ گژھِ ہَتہٕ کھَتَے چلو ناظریٖن سدا سلامت روٗزِو کایناتُک رۄب تھٲینو پنٛنِس امانَس اَندر السلام علیکُم ورحمتہ اللہ وبرکاتہوٗ فی امان اللہ